جدس امیر المومنین سۭتۍ وراثت، بیٚیہِ روٚٹُن امام حسینس سۭتۍ۔ یعنی امام حسین گوٚو نہٕ گۄڈَے پانہٕ شہیٖد کینٛہہ، گۄڈٕ وٕچھ تٔمۍ أچھو سٲری مران اَکہِ اَکہِ۔ تمامن ہُنٛد دۄکھ روٚٹُن سیٖنس منٛز، پتہٕ گوٚو امام حسین شہیٖد۔ سید علی خامنہ یَن وٕچھ گۄڈٕ سٲری مران اَکہِ اَکہِ، قاسم سلیمانی ہیوٗ نفر، تٔمۍ سُنٛد دۄکھ، سید حسن نصراللہ سُنٛد دۄکھ، یِم سٲری دۄکھ رٔٹِن، پتہٕ درٛاو پانہٕ تہِ کُنُے زوٚنُے۔ مگر ییٚلہِ سید مجتبیٰ خامنہ یَن رہبری رٔٹ، تٔمۍ کتھ حالتس منٛز رٔٹ رہبری؟ تٔتھۍ حالتس منٛز، یتھ حالتس منٛز بیمارِ کربلاہن امامت رٔٹ۔ تٔتھۍ حالتس منٛز، یتھ حالتس منٛز بیمارِ کربلاہن کیٛاہ رٔٹ؟ امامت۔ کِتھ پٲٹھۍ؟ ییٚمہِ وِزِ بیمارِ کربلا امام بنیو، عاشور کہِ دۄہ بنووُکھ امام، بنووُکھ۔ مگر تَمہِ وِزِ بنووُکھ امام، ییٚمہِ وِزِ دِلس منٛز اوسُس اَکہِ اَندٕ بابُن دۄکھ۔ سید مجتبیٰ خامنہ یی بنووُکھ رہبر، اَکہِ اَندٕ اوسُس دِلس منٛز بابُن دۄکھ۔ بیمارِ کربلا ییٚلہِ امام بنیو، اَکہِ اَندٕ وٕچھُن خۭمہٕ نار۔ سید مجتبیٰ خامنہ یَن وٕچھ یِوان یِوٲنی نار، میٖزایلن ہُنٛد نار۔ ییٚمہِ وِزِ وۄنۍ سید مجتبیٰ خامنہ یی رہبر بنووُکھ، أمِس ٲسۍ غش گژھان، یہِ اوس ہسپتالس منٛز دٲخل، بالکل بیمارِ کربلا سٕنٛدۍ پٲٹھۍ یُس غش گژھان اوس۔ کربلا پتہٕ روٗد بیمارِ کربلا 40 ؤرین زِندٕ۔ مگر 40 ؤرین کیٛاہ اوس کران؟ راتس تہِ اوس ودان، دۄہس تہِ اوس ودان۔ نہ اوس راتس ژھۄپہٕ ہٮ۪وان، نہ اوس دۄہس ژھۄپہٕ ہٮ۪وان۔ ہمیشہِ اوس یاد پٮ۪وان مظلوٗمِ کربلا۔ اگر بیمارِ کربلا کُنہِ کوچہِ مٔنٛزۍ نیرِ ہے، اتہِ وٕچھِ ہے کانٛہہ پُج کٹھ ماران۔ یہِ بیمارِ کربلا اوس برونٛہہ کُن گژھان، دپان اوس، "ہے پُجا، ژےٚ یہِ کٹھ مورتھن تریش دِژتھسا؟" تریش دِژتھسا؟ کِنہٕ تریشہِ ہوٚتُے مورتھن؟ دپان یہِ پُج اوسُس واپس ونان، "یبنہ رسول اللہ، مےٚ حض دِژمس تریش۔ ژٕ کیٛازِ چھُکھ مےٚ یہِ سوال کران؟" بیمارِ کربلا اوس ونان، "ییٚلہِ تہِ بہٕ وٕچھان چھُس شرٛاکہِ کُن، مےٚ چھِ پٮ۪وان شُمرٕنۍ شرٛاکھ یاد۔ مےٚ چھِ پٮ۪وان شُمرٕنۍ شرٛاکھ یاد۔ قتل أبي عطشانًا، میون باب آو تَمہِ وِزِ مارنہٕ، ییٚمہِ وِزِ سُہ تریشہِ ہوٚتُے اوس۔ قتل أبي جائعًا، میون باب آو بۄچھِ ہوٚتُے مارنہٕ۔" پتہٕ ییٚلہِ باقٕے ٲسِس یِوان، دپان ٲسۍ بیمارِ کربلاہس، "یا امام، وۄنۍ ہیٚیِو ہنا صبر، ژھۄپہٕ کٔرِو، وۄنۍ مہٕ ؤدِو۔" دپان بیمارِ کربلا اوس واپس ونان، دپان اوسُکھ، "ودٕ نا بہٕ، ییٚتہِ اوس حضرت یعقوب، تٔمِس روو اکھ یوسف، تٔمۍ ووٚد 40 ؤرین۔ مےٚ ؤنۍتو میانیو شیعو، مےٚ کۭتیاہ یوسف رٲے کربلاہس منٛز؟ ودٕ نا بہٕ، ودٕ نا بہٕ، ماتم کرٕ نا بہٕ۔" مگر بیمارِ کربلا سُنٛد اصلی وٕچھو نا وۄنۍ، اصلی ظُلم تہٕ اصلی زخم کتہِ میوٗلُس؟ دوٚپنکھ شام۔ شام۔ مگر شامس منٛز تہِ زیادٕ کھۄتہٕ بوٚڑ ستم کیٛاہ؟ ساروی کھۄتہٕ بوٚڑ ستم اوسُم یہِ، سکیٖنہٕ ٲسٕم یِوان ودان ودان، دپان ٲسٕم، "بٲے صٲبا، اے یہِ شُمر ہا چھُم لایان۔ اے بٲے صٲبا، شُمر ہا چھُم لایان۔ میانہِ بایہِ، أمِس شُمرس وَن ژٕ یوٗتاہ لایُن چھُے لاے، مگر مےٚ مہٕ دِ پامہٕ۔" عزادارانِ مظلوٗمِ کربلا۔ دپان ٲس سکیٖنہٕ، "بایا، شِمرس وَن ژٕ یوٗتاہ لایُن چھُے لاے، مگر مےٚ مہٕ دِ پامہٕ۔" شُمر کیٛاہ پامہٕ اوس دِوان جنابِ سکیٖنس؟ شُمر اوسُس پامہٕ دِوان، دپان اوس، "سکیٖنہ، چچہِ باب کتہِ چھی؟ چچہِ باب کتہِ چھی؟" عزادارانِ حسین، دپان ساروی کھۄتہٕ سختر اوس سُہ منظرہ، ییٚمہِ وِزِ بیمارِ کربلا یزیدس برونٛہہ کنہِ استاد آو کرنہٕ۔ یزید اوس شمرس ونان، شمرا، مےٚ ون زینب کبریٰ کۄس گٔیہِ؟ عصمت صغریٰ کۄس گٔیہِ؟ شمرن ہوونس، دوٚپنس، یزید نظرہ تراو، یۄس بیٖب ساروے پوٚتُس منٛدچھان چھنا، یِہے گٔے زینب کبریٰ۔ ییٚمِس بٲے دُکھن کمر چھُنا پھُٹروومُت، یِہے گٔے زینب کبریٰ۔ مگر بیمارِ کربلاہس بیمارِ ہُنٛد تاو، أمِس آو بابہٕ مارنہٕ۔ یہِ ما تُل دۄکھٕ کٲنٛسہِ؟ یہِ ما تُل دۄکھٕ کٲنٛسہِ؟ بیمارِ کربلا ووٚتھ تھوٚد، دوٚپنس، یزدا شرم یی تنے، یزدا عار یی تنے۔ اگر میون بٔڈ بابہٕ رسولِ خدا قبر نیٚبرٕ نیرِ، مےٚ وَن سُہ کیٛاہ وَنہِ۔ دَپان بیمارِ کربلا چھُ گاہے دٔچھُن پٮ۪وان، گاہے کھووُر پٮ۪وان۔ عزادارانِ حسین، یہِ منظر وٕچھِتھ کۄن چھُنہٕ آسمان چھلہِ چھلہِ پٮ۪وان؟ بیمارِ کربلا سٕنٛدِ دۄکھ لدٕ۔ ظلمِ کربلا۔ ظلمِ کربلا کھۄتہٕ ظلمِ کربلا۔ ییٚمے ؤری شام تہٕ یا اللہ خدایا، یا اللہ۔ ظلمِ کربلا کھۄتہٕ ظلما پیوٚو کُٹُر۔ شام، شام پھِران، مدنین شام گوم پانہٕ۔ ہاے، ہاے۔ ظلمِ کربلا۔ بیمارِ کربلا سٕنٛدِ ناوٕ۔ دۄہ کھۄتہٕ چھُ سنگیٖن شام۔ زن ماجو کُٹُر شام، شام ونان۔ کران ظلمِ شام۔ چھم دزان پانو۔ تشریف تھٲیِو۔ بوزِ یام یہِ خبر یزید بے۔ سر طبیب ہیتھ شہرس اندر ووت شمر۔ خدایا، شفیع بیماری۔ یا اللہ۔ مملکت ایرانس کر نصرت، فتح، کامیابی، کامرانی عطا۔ بیٚیہِ اگر کانٛہہ بیمار آ، بیمار دار مجلس منٛز، ژوٗرِم امامن مے شفیع تہٕ وسیلہٕ۔ پرٛٮ۪تھ بیمارس کر امہِ آن شفای کامل عطا۔ کیٛاہ ونان ودان ظلمو فرماوان چھُ۔ امام سجاد ونان، ییٚلہِ أسۍ شہرِ شام وٲتۍ، سانٮ۪ن بچن ییٚلہِ گنبد یزیدس کُن نظر پیٚیہِ، ودنُک ہُے ووٚتھ، مےٚ دِیِو نا خاکہ۔ شمر آو دوان، یا امام، اکھ وس پانہٕ تہِ اوٗنٹہٕ پٮ۪ٹھ بۄن، بیٚیہِ والُکھ سٲری اوٗنٹہٕ پٮ۪ٹھ بۄن۔ أسۍ وٲلِکھ اوٗنٹہٕ پٮ۪ٹھ بۄن۔ یا امام، فدا سپنو ییٚلہِ تُہۍ اوٗنٹہٕ پٮ۪ٹھ بۄن وٲلِو۔ پتہٕ کیٛاہ کوٚرُکھ؟ کیٛاہ ونان امام زین العابدین؟ گۄڈٕ راز حلقس مےٚ تو امہِ کلثومس۔ گۄڈٕ راز جناب زہرا دیٖنو ودرس پرنس جزا۔ عزادارو، امام سجاد فرماوان، اکھ صحابی چھُ آسان امام سجادس، أمِس ونان چھِ ہلال۔ امام سجاد چھِ ونان، ہلال، ژےٚ چھےٚ پتہ؟ أسۍ ٲسۍ اتھ بازارِ شامس منٛز بحالتِ رکوع، یِتھ پٲٹھۍ رکوع چھِنہ کران، رکوعس منٛز پٔکۍ أسۍ، رکوع کران کران۔ ہلال ووٚتھُس، یا امام، رکوع کران کران کیازِ پٔکِو؟ استاد کیازِ پٔکِو؟ امام سجاد ووٚتھُس، ہلال، انصاف دِ ہلال۔ اسہِ ٲس ۂٹِس اکھ رز۔ پرٛٮ۪تھ رزِ اوس لۄکُٹ لۄکُٹ معصوم گٔنڈِتھ۔ ییٚلہِ أسۍ تھوٚد ٲسۍ وۄتھان، معصوم گژھان اویزان۔ معصوم گژھان اویزان۔ توے ٲسۍ پکان أسۍ نمان نمان۔ اللہ اکبر۔ عزادارو، جناب زہرا کٔرنو رٲچھ۔ ییٚلہِ امام صادق علیہ السلامس موقعہٕ میوٗل پننہِ زندگی منٛز، یِہوٚے ووت بازارِ شام۔ عمامہٕ وولُن بازارس منٛز بۄن، پتھر بیوٗٹھ۔ صحابی آس، یا امام، تُہۍ کیازِ بیٖٹھِو یِتھ پٲٹھۍ؟ عمامہٕ کیازِ وولُتھ؟ امام صادق ووٚتھُس، مےٚ دیٖتو انصاف، مےٚ ؤنۍتو، ییٚمہِ کوٗنہٕ پٮ۪ٹھ ہُتھ کوٗنس تام کوٗتاہ وقت لگہِ پکنس؟ کوٗتاہ وقت؟ دوٚپس، یا امام، یِم چھِ 10-20 قدم، اتھ کوٗتاہ لگہِ؟ دوٚپنس، انصاف دیٖوٕ، ییٚمہِ اندٕ پٮ۪ٹھ ہُتھ اندس تام لوٚگ نمازِ پیشنہٕ پٮ۪ٹھ نمازِ شام جناب زینب۔ یا امام، ییٖژاہ دیری کیازِ؟ یوٗتاہ تاخیر کیازِ؟ فرماوان، تِمن موسمن اوس نہٕ۔ اے جناب زہرا کٔرنو خانہٕ مالٮ۪ن رٲچھ۔ کٔرِو نا امام حسین خانہٕ مالٮ۪ن۔ تِمن اَڑٕ کورٮ۪ن اوس نہٕ۔ حسین دِنو جزا۔ عزادارو، عزادارو۔ تِمن تریشہِ ہٹٮ۪ن ووٗسمٕتٮ۪ن اوس نہٕ۔ یا امام، تُہۍ تُلِووکھ نہ تِم۔ اگر تِمن دب تہٕ دب ٲسۍ لگان۔ ہلال، ہلال، انصاف۔ أسۍ ٲسۍ تِمن تُلنس نمان، ظٲلِم لبان، لایان تہٕ ماران کوٚر۔ اسہِ سارنٕے کر کربلہٕچ تہٕ شامٕچ زیارت نصیب۔ امے حالہٕ ژاو امام زین العابدین دربارِ یزید۔ كانت سلام الله عليه في أرذل ثيابها۔ یہِ کوٗتاہ افسوس۔ یزید سٕنٛزن داین نوٚو لباس، جناب زینبس لباس پرٛون۔ امام حسینہِ بیٚنہِ پرٛون لباس، گرد آلوٗد لباس، خیمہٕ دارٕ دوٚدمُت لباس۔ یزید ووٚن، سجاد، ژٕ اگر جوان چھُکھ، ژٕ کیٛازِ ؤسۍ ؤسۍ مےٚ وَنان؟ ییٚتہِ چھُ مجلِسہِ منٛز بیمار، بیمار۔ خدایا، شفیع المے بیمار کربلا۔ پرٛٮ۪تھ بیمارس کر میان شفایہِ کاملہ۔ بیٚیہِ تہِ کانٛہہ بیمارا، بیمار دارا۔ کٔرِو نا یاد ژوٗرِم امام۔ پرٛٮ۪تھ بیمارس کر میان شفایہِ کاملہ عطا۔ یزیدا، بہٕ وَنَے، بہٕ کیٛازِ چھُس ؤسۍ ؤسۍ پٮ۪وان؟ دوٚپنَس، یزیدو، ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایہ۔ یزید ووٚتھُس، یا امام، یہِ چھُنہٕ مسجد نبوی، آرام کرکھ۔ یاد تھٲیزِ، پتھر دِمے نہٕ، پتھر دِمے نہٕ بیہنہٕ۔ دوٚپنس، یزیدا، مےٚ نہ چھُنہٕ پتھر بیہنُک تمنا۔ اما یزیدو، بٲے دۄکھن پھُٹرووُس زٲنۍ۔ وۄنۍ دے۔